أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ استسقى موسى لقومه فقلنا اضرب بعصاك الحجر فانفجرت منه 12 عينا قد علم كل أناس مشربهم كلوا واشربوا من رزق الله ولا تعثوا في الأرض مفسدين. وإذ استسقى موسى لقومه، بیٚیہِ چھُ سُہ وقت یاد پاونَس لایق، ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلامو پننِس قومس خٲطرٕ اللہ تعالیٰ ہس باران مۄنگ۔ فقلنا اضرب بعصاك الحجر، اَسہِ ووٚن، مٲرِو پننہِ عصا سۭتۍ کنہِ۔ فانفجرت منه 12 عينا، پس امہِ منٛز درٛاے 12 ناگ۔ قد علم كل أناس مشربهم، یقیناً ہر أکۍ زون پنُن ترٛیش چنٕچ جاے۔ كلوا واشربوا من رزق الله، کھیٚیِو چیٚیِو اللہ تعالیٰ سٕنٛدِ رزقہٕ منٛز۔ ولا تعثوا في الأرض مفسدين، مہ پھیرِو زٔمیٖنَس منٛز فساد کران۔ اللہ تعالیٰ ہن ییٚمہِ وِزِ بنی اسرائیل حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ میدانِ تیہس منٛز ٲسۍ، ییٚتہِ تِمو 40 ؤری گُزٲرۍ، تتھ موقعس پٮ۪ٹھ چھِ قوم حضرت موسیٰ علیہ الصلوۃ والسلامس عرض کران، خداے سٕنٛدِ رسول، تاپھ چھُ واریاہ، تریشہِ دادِ گٔے أسۍ پریشان، تریشہِ ہُنٛد انتظام چھُنہٕ یتھ میدانس منٛز کُنہِ جایہِ۔ سانہِ خٲطرٕ مٔنٛگتو اللہ تعالیٰ ہس۔ حضرت موسیٰ علیہ الصلوۃ والسلام کوٚر روٗدِ باران خٲطرٕ یا تریشہِ خٲطرٕ عرض، سوال اللہ تعالیٰ ہس، پروردگارا، میون قوم بنی اسرائیل چھِ تریشہِ خٲطرٕ پریشان، تریشہِ ہُنٛد انتظام کرتہٕ سانہِ خٲطرٕ۔ اللہ تعالیٰ ہن کوٚر یہِ دعا تہِ قبوٗل۔ بنی اسرائیل کِس حقس منٛز حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد۔ اللہ تعالیٰ ہن فرمووُس، اضرب بعصاك الحجر، یۄس ژےٚ نِش یہِ لوٗر چھِ، عصا چھِ، امہِ سۭتۍ لٲیِو تُہۍ ژٔنٛڈ کنہِ۔ سۄ کٔنۍ چھِ مخصوٗص کینٛہہ مُفسریٖن بیان کران، یُس اتٮ۪س ٲس۔ حضرت موسیٰ علیہ الصلوۃ والسلام یُتھُے پنُن عصا اتھ لایان چھِ، فانفجرت منه 12 عينا، جٲری چھِ سپدان امہِ کنہِ منٛز 12 ناگ۔ کٔژ ناگ؟ مُفسریٖن بیان کران، یہِ ٲس سُکُنجل کٔنۍ۔ پرٛٮ۪تھ طرفہٕ پھٔٹۍ اتھ کنہِ ترٛےٚ ترٛےٚ ناگ، ژورن سایڈن گٔے تِم 12 ناگ۔ 12 ناگن ہُنٛد چھُ وجہ یہِ کہِ حضرت یعقوب علیہ الصلوۃ والسلامس ٲسۍ 12 فرزند، 12 گوٚبرۍ، 12 نیٚچوۍ۔ یِمن 12وٕنی ہٕنٛدۍ اولاد بڑے برونٛٹھ کُن، یِم پتہٕ لچھن ہٕنٛز تعداد سپدیو، ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلامس یِم درٛاے مُلکِ مصر منٛز۔ تہٕ اللہ تعالیٰ ہن کوٚر یِمن 12وٕنی قبیٖلن، یِم 12 بچن ہٕنٛدۍ عیال اوس، اولاد ٲسۍ، 12 ناگن ہُنٛد انتظام۔ اور تمہِ پتہٕ اختلافات ما گژھن، اللہ تعالیٰ بیان کران، قد علم كل أناس، ہر أکۍ قبیٖلن یا ہر أکۍ انسانس لٔج پَے، مشربهم، پنٕنۍ ترٛیش چنٕچ جاے، کہِ میون ناگ کُس چھُ۔ تہٕ اللہ تعالیٰ ہن کوٚر یِہنٛدِ خٲطرٕ انتظام۔ یُتھ انتظام کوٚرُن، مُفسریٖن بیان کران، حضرت موسیٰ علیہ الصلوۃ والسلام ٲسۍ یہِ کٔنۍ پننِس بستس منٛز تھاوان، سۭتۍ سۭتۍ تہِ ٲسۍ پکناوان۔ ییٚتہِ اَسہِ ترٛیشہِ ہُنٛد انتظامٕچ ضروٗرت ٲس پٮ۪وان، موسیٰ علیہ الصلوۃ والسلام اوس اَتھ پتہٕ آسہٕ سۭتۍ لایان، مار دِوان یا ٹاس بَران، اَتھ منٛز ٲسۍ یِم 12 ناگ نیران۔ تعداد اوس لَچھَن ہٕنٛز بنی اسرائیلن۔ یِم ٲسۍ سٲری پننہِ پننِس ناگَس نِش یِوان، اَتہِ ٲسۍ ترٛیش چٮ۪وان، سیراب ٲسۍ پوٗرٕ گژھان۔ اللہ تعالیٰ ہن کوٗتاہ انتظام کوٚر۔ یہِ اوس اَکہِ قٕسمُک معجزٕ۔ یہِ معجزٕ اللہ تعالیٰ انبیاء کرام علیہ الصلوۃ والسلام سٕنٛدِ دستِ مبارکہٕ سۭتۍ صٲدِر چھِ کران، یَتھ منٛز اللہ تعالیٰ ییٚمہِ وِزِ یژھان کٲنٛسہِ نبی ہٕنٛدِ دستِ مبارکہٕ سۭتۍ چھِ سُہ معجزٕ ہاوان، تاکہِ اُمتس گوٚژھ یقیٖن بڑُن مکمل کہِ یہِ ہسا چھُ اللہ تعالیٰ سُنٛد نبی۔ یِتھ پٲٹھۍ زَن کہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ بیان کران، أکِس سفرس منٛز ییٚلہِ نہٕ انتظام اوس آبُک، حضور صلی اللہ علیہ وسلمو فرموو، چھا کٲنٛسہِ آب تھوڑا بہت کینٛہہ قطرٕ؟ ییٚلہِ تلاش بسیار وُچھ، تلاش کوٚر ژھوڑ، اَتہِ اوس أکِس صحابس نِش معموٗلی آب۔ یہِ اوٚنُکھ حضور سٕنٛدِ بارگاہس منٛز۔ حضور صلی اللہ علیہ وسلمو ترٛوو اَتھ منٛز پنٕنۍ انگُشتِ مُبارک اور اَتھ انگُشتِ مُبارک سۭتۍ ووٚتھ وۄنۍ آب جٲری گوٚو۔ فرمووُکھ پننٮ۪ن صحابہٕ صٲبن، ؤلِو گٔژھِو سیراب یَتھ نِش، بنٲیِو وضوٗ تہٕ چیٚیِو ترٛیش۔ تقریباً 1500 صحابہٕ صٲبس چھُ مُکمل سیراب سپدان، بیٚیہِ چھُ وضوٗ بناوان۔ ییٚمہِ انگُشتِ مُبارک سۭتۍ اوس آب جٲری روزان۔ گوٚو، یہِ چھُ اکھ معجزٕ۔ یہِ کیٛاہ چھُ؟ یُس اللہ تعالیٰ پننہِ وقتہٕ کہِ نبی سٕنٛدِ دستِ مُبارکہٕ سۭتۍ اوس صٲدِر۔ یِہوٚے اکھ معجزٕ اوس حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ اللہ تعالیٰ ہس کرُن۔ رۄبن کوٚر انتظام اتھ قومس خٲطرٕ۔ نمبر 1، رۄب چھِ یِمن آیہِ کریٖمن یژھان اسہِ یژھُن، اسہِ تعلیٖم دِنہٕ یِوان۔ انسان کوٗتاہ تہِ گۄناہ گار آسہِ، بار بار اگر أمِس گۄناہ گژھن، زٕہٕے پزِ نہٕ أکِس انسانس اللہ تعالیٰ سٕنٛز بارگاہس منٛز نااُمید سپدُن۔ ییٚمہِ ساتہٕ أسۍ بوزان ٲسۍ، مستقل یُس یہِ تفسیٖر بوزان آسہِ، شروع پٮ۪ٹھٕے بنی اسرائیلو کۭژاہ نافرمٲنی کٔر، مگر ہر وِزِ ٲسۍ تِم توبہٕ کران، رجوع کران، اللہ تعالیٰ اوس تِمن سُہ توبہٕ قبوٗل، رۄب اوس تِہنٛدِ خٲطرٕ انتظام۔ اتھ وادی تیہ منٛز، یتھ وادی سینا ونان، ییٚتٮ۪س یِم 40 ؤرین پریشان حال ٲسۍ، اتہِ تہِ ترٛٲوِن اللہ تعالیٰ ہن بے بس۔ اتٮ۪س ییٚلہِ ترٛیشُک انتظام اوس، رۄبن دوٚپُکھ، چیٚیِو ترٛیش۔ اتھ کنہِ منٛز، یہِ گوٚو سُہ اکہِ قٕسمُک اکھ سپلاے، یُس نہٕ وٕنکیٚن تہِ شاید ساینس تہِ امہِ قٕسمُک ہیٚکہِ ایجاد کٔرِتھ، یُس اللہ تعالیٰ ہن امہِ وِزِ کرنوو موسیٰ سٕنٛدِ دستِ مُبارکہٕ سۭتۍ۔ کٔنۍ ٲسۍ تھاوان سۭتۍ، پتہٕ ییٚتہِ ضروٗرت ٲس پٮ۪وان، بیٚیہِ ٲسۍ اتھ منٛز ناگ جٲری روزان۔ رۄب بیان کران، "کُلُوا واشربوا من رزق اللہ"، کھیٚیِو تہٕ چیٚیِو۔ کھیوٚن کیٛاہ اوسُکھ؟ یُس پٔتمٮ۪ن آیہِ مُبارکن منٛز اَسہِ بوٗز، من تہٕ سلویٰ۔ تُرنجبیل تہٕ بیٚیہِ بٹیر ٲسۍ اَکہِ قٕسمُک جانور، یِم اللہ تعالیٰ ہن انتظام یِہنٛدِ کھٮ۪نُک کوٚر۔ واشربوا، بیٚیہِ چیٚیِو۔ کۄس ترٛیش؟ یۄس ترٛیش اَمہِ کنہِ منٛز، من رزق اللہ، یہِ ہسا چھُ اللہ تعالیٰ سُنٛد رزق۔ ولا تعثوا فی الارض مفسدین، البتہ زٔمیٖنَس منٛز مہ نٔژِو یَتھ حالتَس منٛز کہِ تُہۍ کٔرِو برپا دُنیاہَس منٛز فساد۔ یَتھ منٛز چھُ اللہ تعالیٰ اَسہِ وَنان، ییٚلہِ تۄہہِ یہِ انتظام اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ، کھیوٚن چیوٚن، ترٛیش، باقٕے چیٖز، پھر اللہ کی دھرتی پر اللہ کی نافرمانی، یہ انسان کے لیے مناسب نہیں ہے۔ ییٚمِس انسانس یہِ پہچان گژھِ، ترٛیش چھِ اللہ تعالیٰ سُنٛد انتظام، کھیوٚن چیوٚن چھُ خۄداے سُنٛد میانہِ خٲطرٕ، یہِ زٔمیٖن چھُ خۄداے سُنٛد روے زٔمیٖن، میانہِ خٲطرٕ شوٗبہِ نہٕ یتھ روے زٔمیٖن ہُنٛد فساد مچاوُن، بلکہِ میانہِ ذٔریعہٕ گوٚژھ پوٗرٕ عالمس منٛز امُن تہٕ آشتی ہُنٛد پیغام واتُن۔ اللہ تعالیٰ دِنۍ عمل کرُن توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔